تریشہِ دامس تہٕ کھٔزرس پٮ۪ٹھ ٲسۍ آلِ نبی صلی اللہ علیہ وسلم زٕ زٕ رٮ۪تھ گُزران۔ اللہ اکبر۔ وۄنۍ وٕچھو أسۍ اضاعت المال، مالچہِ صوٗرتہٕ کتہِ چھِ؟ ییٚمہِ ساتہٕ أسۍ دسترخوانس پٮ۪ٹھ چھِ بیٚہان، اللہ تعالیٰ کٔرِن نعمتن برکت اور رب العالمین کٔرِن امہِ کھۄتہٕ زیادٕ عطا، مگر سانٮ۪ن دسترخوانن ہُنٛد کیٛاہ چھُ حال آسان؟ اتہِ کِتھ کٔنۍ چھُ مال یِوان ضایع کرنہٕ؟ اتہِ کِتھ کٔنۍ چھُ رزق یِوان ضایع کرنہٕ؟ اتھ دسترخوانس پٮ۪ٹھ کوٗتاہ چھُ پٮ۪وان؟ اتھ ترامہِ منٛز کوٗتاہ چھُ روزان باقی؟ بالخصوص ییٚمہِ ساتہٕ دعوت ولیمہ آسہِ، دعوت شیراز آسہِ، دعوت عقیقہ آسہِ، کٲنٛسہِ مہمان سُنٛد یُن گژھُن آسہِ، امہِ ساتہٕ کیٛاہ چھِ آسان سانٮ۪ن دسترخوانن ہٕنٛز پوزیشن؟ کوٗتاہ چھِ أسۍ ژھۄٹس ترٛاوان؟ کۭژاہ نعمتہٕ چھِ أسۍ ضایع کران؟ ٹوٹھ پیغمبر صلی اللہ علیہ وسلم فرماوان، اگر تۄہہِ دسترخوان پٮ۪ٹھ کانٛہہ چیٖز ؤسۍ پیٚیہِ، سُہ تُلِہُن، سُہ کٔرِہُن صاف، سُہ مہٕ ترٛٲوِہُن شیطانس خٲطرٕ کینٛہہ۔ مگر دسترخوانٕچ چھنہٕ کتھٕے۔ ترامہِ سۭتۍ کیٛاہ چھُ سون سلوٗک؟ ترامہِ منٛز یِم غذا چھِ آسان، أسۍ کیٛاہ چھِ کران؟ کٲنٛسے چھُنہٕ احساس۔ اتھ نعمتس متعلق ما یی پرٛژھنہٕ؟ اتھ نعمتس متعلق، یوم یقوم الناس لرب العالمین۔ مسلمانو، معاملاتن منٛز، خرچس منٛز، دعوتن منٛز، ولٲیمن منٛز، کٔشیٖرِ ہُنٛد کلچر چھُ عجیٖب۔ وۄنۍ چھُ وازٕ لگان مٲتوانن پٮ۪ٹھ تہِ، یُس نہٕ دُنیاہس منٛز کُنے چھُ۔ عجیٖب و غریٖب سون حال۔ أسۍ چھِ کھٮ۪نُک عذر پٲدٕ کران، أسۍ چھِ کھٮ۪نُک بہانہٕ پٲدٕ کران۔ نتیٖجتاً وۄمبرِ روزان قرضس تل، وۄمبرِ روزان غمن تہٕ ہمن ہٕنٛدۍ شِکار۔ مسلمانو، یہِ پرٛزنٲیِو مال کمہِ خٲطرٕ چھُ؟ مالٕکۍ کیٛاہ مقاصد چھِ؟ کیٛاہ اتھ مالس منٛز چھُنہ اللہ تعالیٰ سُنٛد حق؟ کیٛاہ اتھ مالس منٛز چھُنہ سٲیِل سُنٛد حق؟ کیٛاہ اتھ مالس منٛز چھُنہ طالب علم سُنٛد حق؟ کیٛاہ اتھ مالس منٛز چھُنہ مسجد بناونُک حق؟ کیٛاہ اتھ مالس منٛز چھُنہ یتیٖمن ہٕنٛزِ کفالتُک حق؟ کیٛاہ اتھ مالس منٛز چھُنہ بیوگانن ہٕنٛدِ امدادُک حق؟ دُنیا چھُ پونٛسہٕ لاگان بچن ہٕنٛز تعلیٖم پٮ۪ٹھ، ساینسی ایجاداتن پٮ۪ٹھ، أسۍ چھِ لاگان وازوانس پٮ۪ٹھ۔ تمہِ پتہٕ ییٚلہِ یٔڈ گٔے فُل، لگٲے لفاف۔ اور اسہِ چھُ اتھ پٮ۪ٹھ فخر۔ ییٚلہِ مجلسن منٛز چھِ بیٚہوان، سٲری چھِ ونان، یہِ چھُ اسراف۔ ڈاکٹر چھِ ونان، یہِ چھُ ضرر رسان، یہِ چھُ نۄقصان دہ۔ علماء چھِ ونان، یہِ چھُ فضوٗل خرچی۔ مگر کانٛہہ چھُنہٕ گژھان یتھ کتھِ پٮ۪ٹھ اتفاق، یہِ حظ یہِ قناعت پسند کہِ أسۍ بدلاوو یہِ نہج۔ أسۍ کرو نکاح صحابن ہٕنٛدۍ پٲٹھۍ، تابعیٖنن ہٕنٛدۍ پٲٹھۍ، اتباع تابعیٖنن ہٕنٛدۍ پٲٹھۍ۔ حمد و ثنا، شکر و سپاس حضرت رب العباد عز و جلس خٲطرٕ برحق، یُس اللہ ذوالجلال والاکرام اسہِ پٲدٕ کرن وول چھُ، کائنات کِس ذرس ذرس وجود بخشن وول چھُ، یُس رب انعامات، اکرامات، احسانات کرن وول چھُ، ییٚمِس خۄش کرٮ۪س رزقس وسعت دِوان، یس خۄش کرٮ۪س رزقس منٛز تنگی کران۔ پرٛٮ۪تھ عملہِ منٛز چھِ تسٕنٛز حکمت پوشیدٕ۔ بے شمار درود و سلام بر ذات افضل الخلق محمد رسول اللہ صلی اللہ تعالی علیہ وسلم، یِم ملک شامس کُن بغرض تجارت محو سفر سپدے، یِمو امتس تام اللہ سبحانہ و تعالی سُنٛد دیٖن واتنو، خٲر خواہی ہُنٛد حق کوٚر ادا۔ امت ترٲوٕکھ پننِس دیٖن کِس معاملس منٛز روشن، واضح، غٲر مبہم صراط مستقیمس پٮ۪ٹھ۔ ترکتکم علی البیضاء لا يزيغ عنها إلا هالك۔ محمد رسول اللہ صلی اللہ علیہ وسلم خٲرٕچ رہبری تہٕ رہنمٲیی کرن وٲلۍ، حلالس تہٕ حرامس منٛز فرق کرن وٲلۍ، پننِس اُمتس رۄب سٕنٛدۍ حقوٗق، نفسٕکۍ حقوٗق، اِنسانن ہٕنٛدۍ حقوٗق، حیواناتن ہٕنٛدۍ حقوٗق، غرض پرٛٮ۪تھ قٕسمٕکۍ حقوٗق، یِم کُنہِ نتہٕ کُنہِ رٔنٛگۍ أکِس اِنسانس پٮ۪ٹھ عٲیِد چھِ سپدان، تِمن حقوٗقن ہٕنٛز مُکمل باوتھ زانکٲری دِنہٕ وٲلۍ حضرت سید المرسلین صلوات ربی و سلامہ علیہ۔ مسلمانو، اللہ تعالیٰ ہن کٔر أسۍ پننہِ عبادت خٲطرٕ پٲدٕ۔ اور عبادت چھُ اکھ جامع تہٕ مانع ناو، یتھ منٛز سون جمعہُک خطبہٕ بوزُن تہٕ بوزناوُن، مسجد حٲضِر گژھُن تہِ چھُ شٲمِل، یتھ منٛز پانٛژھ وقت نمازٕ تہِ چھِ شٲمِل، یتھ منٛز ماہ رمضان چہِ روزٕ تہِ چھِ دٲخل، یتھ منٛز مالن ہٕنٛز زکوٰۃ تہِ چھِ دٲخل، یتھ منٛز گرِکٮ۪ن بٲژن ہُنٛد خیال تھاوُن، تِہنٛز رعایت کرٕنۍ، سُہ تہِ چھُ دٲخل، ہمساین ہٕنٛدۍ حقوٗق تہِ چھِ دٲخل۔ غرض، یہِ اسم جامع تہٕ مانع شیخ الاسلام ابن تیمیہ رحمۃ اللہ علیہ چھِ اتھ تِژھ تعریف کٔرمٕژ کہِ کٲنٛسہِ عٲلمن ہیٚچ نہٕ یوٗتاہ واضح، صحیح تہٕ صریح تعریف کٔرِتھ۔ تِمو فرموو، اسم جامع لكل ما يحبه الله ويرضاه من الأقوال والأفعال الظاهرة والباطنة۔ عبادت چھُ ناو پرٛٮ۪تھ قولس، پرٛٮ۪تھ فعلس، اندروٗنی یا بیروٗنی، ظاہری باطنی عملن ہُنٛد ناو چھُ عبادت، بشرطے کہِ حضرت اللہ جل شانہ آسہِ تِمن عملن رٲضۍ۔ عبادت چھِ سۄے، یتھ منٛز ییٚتہِ عقیٖدٕکۍ معاملات تہِ چھِ دٲخل، احکام تہِ چھِ دٲخل، اخلاق تہِ چھِ دٲخل، سیاست شرعیہ تہِ چھِ دٲخل، اسلٲمی معیشت تہِ چھِ دٲخل، تجارت تہٕ بیع تہِ چھِ دٲخل، اندروٗن تہٕ بیروٗن معاملات تہِ چھِ دٲخل، ازدواجی امور تہِ چھِ دٲخل۔ کیازِ؟ اسہِ دیُت رۄبِ کائناتن سُہ اسلام، سُہ دیٖن، یُس اسہِ گرِ تہِ چھُ رہبری کران، مسجدِ منٛز تہِ چھُ رہبری کران، مارکیٹس منٛز تہِ چھُ رہبری کران، اور تمہِ پتن تختس پٮ۪ٹھ بیہنٕکۍ آداب، حقوق، تِم تہِ چھُ بیان کران۔ غرض، اسلام چھُ کٲمل تہٕ مکمل نظام اور عالمگیٖر نظام۔ اتھ منٛز ییٚتہِ نمازِ ہٕنٛز اہمیت چھِ، تتہِ چھِ مالٕکۍ حقوق، مالٕکۍ تقاضہٕ، مالٕکۍ ضروریات واضح طور آمٕتۍ بیان کرنہٕ۔ اور ییٚمِس ذاتِ اقدس حضرت محمد عربی صلی اللہ علیہ وسلم، باوجود کہ رب کائناتن دِژ انسانن ہٕنٛز فطرت قرار، وتحبون المال حبا جما، اور سُہ مقدس ہستی محمد عربی صلی اللہ علیہ وسلم روٗدۍ امہِ مالہٕ کہِ محبتہٕ نِش پاک۔ اتھ سۭتۍ تھوٚوُکھ تیُتھُے تعلق، ییٚمہِ سۭتۍ تِہنٛز زندگی ٲس پکان، اہل و عیالٕکۍ حقوق ٲسۍ ادا گژھان، تِکیازِ حکمِ باری اوس، ولا تنس نصیبک من الدنیا۔ تُہۍ نہ حض گٔژھِو نہٕ دُنیا منٛز تہِ پنُن حصہٕ مشراوٕنۍ۔ دُنیا منٛز یوٗتاہ اَسہِ حصہٕ چھُ، تیوٗت چھُ رَٹُن، تَمہِ خٲطرٕ جدوجہد کَرٕنۍ، حلال ذرایع سۭتۍ تَمِچ حصوٗلیابی یقینی بناوٕنۍ۔ یہِ چھِ عقل مندی، یہِ چھِ دانش مندی، مگر یہِ چھِ حماقت کہِ اِنسان کَرِ اَتھ دِلَس منٛز محبتُک، مالُک محبت اَتھ حدس تام غٲلب کہِ یہِ مالُک محبت مشراوِ أمِس مسجد، یہِ مالُک محبت مشراوِ أمِس نماز، یہِ مالُک محبت مشراوِ أمِس تلاوت، یہِ مالُک محبت مشراوِ أمِس ذکر اللہ۔ تِکیازِ رب ذوالجلال والاکرامن فرمو، یا ایھا الذین آمنوا لا تلہکم اموالکم ولا اولادکم عن ذکر اللہ۔ اے ایمان والیو، تۄہہِ گژھِ نہٕ تُہُنٛد مال تہٕ تُہُنٛد اولاد اللہ سبحانہ و تعالیٰ سٕنٛدِ ذکر نِش غٲفِل کرٕنۍ، بُتھ پھِرناوٕنۍ۔ مےٚ چھُے دُکانس نیرُن، مےٚ چھُے دفترس نیرُن، مےٚ چھے رزقٕچ فکر، مےٚ چھُے زینُن، مےٚ چھُے خاندر کرُن، مےٚ چھُے باقی، مےٚ چھِ سیاست کرٕنۍ۔ نہ، گۄڈٕ چھِ مقدم سُہ عمل ییٚمہِ خٲطرٕ رب ذوالجلال والاکرامن أسۍ پٲدٕ کٔرۍ۔ وما خلقت الجن والانس الا لیعبدون۔ سورۃ الذاریاتس منٛز اللہ سبحانہ و تعالیٰ فرماوان، اسہِ کوٚر نہٕ انسان تہٕ جِن پٲدٕ مگر امہِ موٗجوٗب کہِ تِم کرن سٲنۍ عبادت، میٲنی ٲس عبادت۔ اللہ سبحانہ و تعالیٰ فرماوان، أسۍ چھِ نمازِ ہٕنٛز پرٛٮ۪تھ رکٲژ منٛز رب ذوالجلال والاکرامس سۭتۍ ہم کلام سپدان۔ أسۍ چھِ مناجات کران، أسۍ چھِ کتھ باتھ کران۔ تورٕ چھِ یِوان جواب، انک تناجی ربک۔ ییٚمہِ ساتہٕ ژٕ سورہ فاتحہ چھُکھ پران، ژٕ چھُکھ پننِس ربس سۭتۍ ہم کلام گژھنٕچ صفت پٲدٕ کران، شرف تہٕ اعزاز حٲصِل کران۔ ییٚمہِ ساتہٕ ژٕ ونان چھُکھ، ایاک نعبد و ایاک نستعین، اے سانہِ رب، أسۍ چھِ چٲنی یٲژ عبادت کران اور أسۍ چھِ ژےٚ یوت نِش مدد ژھانڈان۔ امہِ ساتہٕ چھُے ژےٚ رب جواب دِوان، یہِ کلام کوٚر میٲنۍ بندن، یہِ چھُ دۄن حصن پٮ۪ٹھ مبنی، اوٚڑ أمۍ سُنٛد، اوٚڑ چھُ مےٚ خٲطرٕ۔ عبادت چھُ بندٕ کران میٲنۍ، یہِ چھُ میون حق، یہِ چھُ میانہِ موٗجوٗبن کران، یہِ چھُ فریاد کران، مدد منگان، آہ و زٲری کران، توفیق منگان۔ میون حق چھُ کہِ بہٕ کرٕ أمۍ سٕنٛدِس آلوس لبیک، اجابت۔ وَإِذَا سَأَلَكَ عِبَادِي عَنِّي فَإِنِّي قَرِيبٌ أُجِيبُ دَعْوَةَ الدَّاعِ إِذَا دَعَانِ۔ ییٚلہِ حض یا رسول اللہ صلی اللہ علیہ وسلم میٲنۍ بندٕ ژےٚ مےٚ متعلق پرٛژھان، تِمن ووٚن بہٕ چھُس قریب۔ ییٚمہِ ساتہٕ دعوت آلو دعا کرن وول منٛگ منٛگ چھُ کران، بہٕ چھُس اجابت کران، بہٕ چھُس قبول کران۔ گوٚو، أسۍ چھِ دۄہس منٛز ییٖتیٛاہ پھِرِ، ییٖژاہ نمازن منٛز، ییٖژاہ رکٲژن منٛز عہد و پیمان کران، أسۍ چھِ عبادت کران، مدد چھِ أمۍ سٕے ذاتس ژھانڈان۔ یِم معاملات چھِ اَسہِ زندگی ہٕنٛدِس پرٛٮ۪تھ أکِس مرحلس تہٕ شعبس منٛز دٲخل کرٕنۍ۔ نمازِ خٲطرٕ تہِ چھُ توفیق منٛگُن، اصلاح خٲطرٕ تہِ چھُ توفیق منٛگُن، مگر کسبِ حلال تہٕ مال کٮ۪ن احکاماتن خٲطرٕ تہِ چھُ اَسہِ رب ذوالجلال والاکرام سُنٛد توفیق ژھانڈُن۔ أسۍ ٲسۍ حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ سٕنٛدِس حدیثس تشریح کران، یتھ منٛز ترٛیٚیِم تہٕ ٲخری پوائنٹ اوس، یِم ربن ناپسندیدہ چیز قرار دِتۍ۔ تتھ منٛز چھُ ترٛیٚیِم، وَإِضَاعَةَ الْمَالِ، مال چھِ ضایع کران۔ أسۍ گٔے رس کھنڈن وسعتس منٛز اتھ موضوعس وضاحت کران کران۔ تِکیازِ علماء چھِ فرماوان، یہِ مال چھُ چانہِ کھٮ۪ن چٮ۪نہٕ خٲطرٕ، چانہِ لباسہٕ خٲطرٕ، چانہِ سوارِ خٲطرٕ، چانہِ مکانہٕ خٲطرٕ، چانہِ روزنہٕ خٲطرٕ، چانہِ سفرٕ خٲطرٕ، چانہِ نکاح خٲطرٕ، غرض چانہِ زندگی خٲطرٕ ضروٗری۔ یہِ چھُ اساس۔ أتھۍ پٮ۪ٹھ چھُ چانہِ زندگی ہُنٛد قیام۔ أتھۍ پٮ۪ٹھ چھِ چٲنۍ شب روز گُزران۔ مگر یہِ ضروٗرت کر ژٕ تِمو تقاضو پوٗرٕ، ییٚمہِ سۭتۍ چون رۄب ژےٚ رٲضۍ گژھِ۔ آمدنی ہٕنٛدۍ ذرایع تہٕ اخراجاتٕکۍ مد، تِم گژھن شریعت اسلام چہِ نظرِ منٛز معروف تہٕ معلوم آسُن۔ بہٕ اوسُس کران عرض، رسول رحمت صلی اللہ علیہ وسلم اتھ مالس سۭتۍ کۭژاہ تھٲو تِمو تہٕ تِہنٛدیو صحابو اتھ رزقس تہٕ کھٮ۪نس تہٕ چٮ۪نس سۭتۍ؟ کوٗتاہ تھوٚو تِمو تعلق؟ ییٚلہِ أسۍ یہِ سیرت مطہرہ چھِ پران، أسۍ چھِ وٕچھان کہِ حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا چھِ حضرت عروہ بن زبیرس بیان کران کہِ محمد رسول اللہ صلی اللہ علیہ وسلم کِس گرس منٛز ٲسۍ اکھ ژٔنٛدٕر، زٕ ژٔنٛدٕر طلوع گژھان، مگر چوٗلے اوس نہٕ دزان۔ اکھ ژٔنٛدٕر اکھ رٮ۪تھ، بیٛاکھ ژٔنٛدٕر دوٚیِم رٮ۪تھ، زٕ زٕ رٮ۪تھ ٲسۍ بسا اوقات نیران، طلوع سپدان، گُزران، مگر محمد عربی صلی اللہ علیہ وسلم کِس گرس منٛز اوس نہٕ، ابیات النبی چھُ لفظ آمُت، تِہنٛدٮ۪ن یِمن حجرات مقدسہن منٛز اوس نہٕ چوٗلہٕ زالنٕچ کوٗشِش یِوان کرنہٕ۔ فرمان حضرت عروہ، تیٚلہِ کیٛاہ ٲسِو تُہۍ کران؟ گُزارٕ کتھ پٮ۪ٹھ اوس تُہُنٛد گژھان؟ اکہِ طرفہٕ وٕچھِو یہِ زہد، یہِ قناعت، یہِ عظمت، یہِ ایثار، یہِ دین پسندی، کہِ اتہِ چھُنہٕ دۄن دۄن رٮ۪تن چوٗلے دزان۔ پرٛژھنہٕ چھُ یِوان، تیٚلہِ کتھ پٮ۪ٹھ اوس تُہُنٛد بود و باس؟ فرماوان، الاسودان، الاسودان، زٕ کرٛہِنۍ چیٖز، الماء والتمر، تریشہِ دام تہٕ کھٔزٕر۔ تریشہِ دامس تہٕ کھٔزرس پٮ۪ٹھ ٲسۍ آلِ نبی صلی اللہ علیہ وسلم زٕ زٕ رٮ۪تھ گُزران۔ اللہ اکبر۔ وۄنۍ وٕچھو أسۍ اضاعت المال، مالچہِ صوٗرتہٕ کتہِ چھِ؟ ییٚمہِ ساتہٕ أسۍ دسترخوانس پٮ۪ٹھ چھِ بیٚہان، اللہ تعالیٰ کٔرِن نعمتن برکت اور رب العالمین کٔرِن امہِ کھۄتہٕ زیادٕ عطا، مگر سانٮ۪ن دسترخوانن ہُنٛد کیٛاہ چھُ حال آسان؟ اتہِ کِتھ کٔنۍ چھُ مال یِوان ضایع کرنہٕ؟ اتہِ کِتھ کٔنۍ چھُ رزق یِوان ضایع کرنہٕ؟ اتھ دسترخوانس پٮ۪ٹھ کوٗتاہ چھُ پٮ۪وان؟ اتھ ترامہِ منٛز کوٗتاہ چھُ روزان باقی؟ بالخصوص ییٚمہِ ساتہٕ دعوت ولیمہ آسہِ، دعوت شیراز آسہِ، دعوت عقیقہ آسہِ، کٲنٛسہِ مہمان سُنٛد یُن گژھُن آسہِ، امہِ ساتہٕ کیٛاہ چھِ آسان سانٮ۪ن دسترخوانن ہٕنٛز پوزیشن؟ کوٗتاہ چھِ أسۍ ژھۄٹس ترٛاوان؟ کۭژاہ نعمتہٕ چھِ أسۍ ضایع کران؟ ٹوٹھ پیغمبر صلی اللہ علیہ وسلم فرماوان، اگر تۄہہِ دسترخوان پٮ۪ٹھ کانٛہہ چیٖز ؤسۍ پیٚیہِ، سُہ تُلِہُن، سُہ کٔرِہُن صاف، سُہ مہٕ ترٛٲوِہُن شیطانس خٲطرٕ کینٛہہ۔ مگر دسترخوانٕچ چھَنہٕ کَتھٕے۔ ترٛامہِ سۭتۍ کیٛاہ چھُ سون سلوٗک؟ ترٛامہِ منٛز یِم غذا چھِ آسان، أسۍ کیٛاہ چھِ کران؟ کٲنٛسے چھُنہٕ احساس۔ اتھ نعمتس متعلق ما یی پرٛژھنہٕ؟ اتھ نعمتس متعلق، یوم یقوم الناس لرب العالمین، افریقہٕکۍ جنگل، افریقہٕکۍ بیابان، بلکہ یتھ سٲنِس ریجنس منٛز، یتھ سٲنِس خطس منٛز کۭتیاہ چھِ تِم یِم نانہِ شبیٖنس چھِ ترسان، مگر سانٮ۪ن دسترخوانن کیٛاہ حال؟ آلِ محمد چھِ کھٔزرس تہٕ تریش دامس پٮ۪ٹھ پنُن وقت کران پاس، مگر عبادت الہیس منٛز چھِنہٕ دِوان کُنہِ قٕسمٕچ کوتاہی۔ ییٚمہِ ساتہٕ یہِ اخلاق چھِ وٕچھان حضرت عمر فاروق، ییٚمہِ ساتہٕ یہِ سادٕ بود و باش، یہِ طرزِ زندگی ملاحظہٕ چھُ کران، سُہ عظیٖم ہستی، ییٚمِس متعلق احادیثن منٛز چھِ یِوان، خرجت انا و ابو بکر و عمر، فعلت انا و ابو بکر و عمر۔ یہِ کٲم کٔر مےٚ تہٕ ابو بکر تہٕ عمرن۔ أسۍ درٛاے، بہٕ تہٕ ابو بکر تہٕ عمر۔ یہِ نامِ مبارک چھُ سۭتۍ سۭتۍ، یہِ صحبت عظمت چھِ سۭتۍ سۭتۍ۔ مگر اکھ دۄہ چھُ واتان، ییٚلہِ أمۍ سٕے عمر فاروق رضی اللہ تعالیٰ عنہ سٕنٛدِس اتھس منٛز، أمۍ سٕنٛدِ نگرٲنی منٛز، أمۍ سٕنٛدِس کنٹرولس منٛز چھُ نٮ۪صٕف روے زٔمیٖن یِوان۔ آذربائیجان تام، چیٖن تام، افریقہ تام، ییٚمہِ ساتہٕ حضرت عمر فاروق رضی اللہ تعالیٰ سٕنٛدِس قبضس منٛز چھُ یِوان۔ یِہوٚے بیت المقدس، ییٚتہِ وٕنکیٚنس ظٲلِم دندناتے پھرتے، یہِ کٔر أمۍ ہستی، ییٚمۍ نہٕ زانٛہہ مال ضایع کوٚر۔ ییٚلہِ دُنیہٕچہِ نعمژٕ واژٕ مسجد نبوی کِس آنگنس منٛز، صحنس منٛز، حضرت حفصہ زوجہ رسول بنت عمر باب صٲبس دِوان مشورٕ، باب صٲبا، نعمتن ہٕنٛزے کٔر اللہ تعالیٰ ہن بٲرِش، وۄنۍ کھٮ۪کھ نا نرم تہٕ مٔدُر غذا، یُتھ چٲنِس جسمس، یتھ ییٖتِس عالم اسلامس پٮ۪ٹھ حکوٗمتٕکۍ حقوٗق ادا کرنہٕ خٲطرٕ تُہنٛدِس جسمس توانٲیی تہٕ طاقت میلہِ۔ جواب کیٛاہ چھُ دِوان عمر فاروق رضی اللہ عنہ؟ گوٚبری، مےٚ چھُ باسان چون مشورٕ چھُ اخلاصس پٮ۪ٹھ مبنی، مگر ییٚمۍ شوٹھن چھُ وُچھمُت پنٕنۍ زٕ یار أکِس طریٖقس پٮ۪ٹھ، أکِس سادگی پٮ۪ٹھ، اور مےٚ چھِ تِمنٕے سۭتۍ شب روز گُزٲرمٕتۍ، تِم درٛاے ییٚمہِ عالمہٕ۔ اگر بہٕ پنٕنۍ نہج، پنٕنۍ اپروچ، پنٕنۍ زندگی تِہنٛدِ طریٖقہٕ مُطٲبِق تھاوٕ نہٕ، یتھ طریٖقس پٮ۪ٹھ مےٚ تِہنٛز صحبت ٲس حٲصِل، اگر بہٕ پنٕنۍ زندگی تِمن پتہٕ تمہِ نہجہِ نِش بدلاو، بہٕ چھُس کھوژان پگاہ ہٮ۪کا تِہنٛدِس مقامس وٲتِتھ کِنہٕ نہٕ۔ تتِچ تِہنٛز صحبت، سۄ تہِ ما راوِ مےٚ تِہنٛز وتھ بدلاونہٕ نِش۔ محمد عربی صلی اللہ علیہ وسلم غذا اوس، ابو بکر غذا کیُتھ اوس؟ اگر بہٕ وۄنۍ غذہُک معیار پنُن بُلند کرٕ، غذہُک معیار بُلند کرٕ، جٲیز چھُ مےٚ خٲطرٕ، مگر اُمت، یہِ تہِ اُمتُک چھُ سوال، یہِ احساس ذمہ دٲری اوس۔ اگر دجلہ کِس بٔٹھِس پٮ۪ٹھ، دجلہ کِس بٔٹھِس پٮ۪ٹھ کانٛہہ فاقہٕ روٗد، حضرت عمر فاروق ٲسۍ تٔمِس متعلق پرژھان۔ اگر وتھ ٲس نہٕ ہموار، کٲنٛسہِ پٔہلِس کانٛہہ تیٖر تتہِ زخمی گوٚو، حضرت عمر فاروق ٲسۍ پرژھان، اے عمر، ژٕ ٲسُکھ یِہُنٛد زیُٹھ، ژےٚ کیٛاہ سہوٗلیات کَرِ تِمن فراہم؟ یِہوٚے حضرت عمر چھُ وٕچھان مدیٖنہ کِس بازرس منٛز جابر بن عبداللہ الانصاری رضی اللہ تعالیٰ عنہ، عظیٖم صحابی، رسول اللہ صلی اللہ علیہ وسلم پتہٕ مسجد نبویس منٛز درس دِنہٕ وول صحابی۔ أمۍ سٕے وٕچھان اَکہِ دۄہ ماز پاوا ہٮ۪تھ گرٕ کُن یِوان واپس۔ دوٚپنس، یا جابر، ما ھذا؟ جابر، یہِ کیٛاہ ہٮ۪تھ چھُکھ پکان؟ دوٚپنس، دِلس گٔیایم خٲہِش، آز کھٮ۪مہٕ ہا ماز پاوا۔ فرمایس، اکلما اشتہیت اشتریت، اذہبتم طیباتکم فی الحیاۃ الدنیا واستمتعتم بہا۔ اے جابر، یا ییٚمہِ ییٚمہِ ساتہٕ ژےٚ دِل کَری آز کھٮ۪م فلٲنۍ چیٖز، آز کھٮ۪م فلٲنۍ چیٖز، ژٕ نیرکھ تَمے ساتہٕ مٔلۍ ہٮ۪نہٕ سُہ چیٖز، ژٕ کیٛاہ کَرکھ اللہ سبحانہ و تعالیٰ سٕنٛزِ یَتھ آیتِ مُبارکہ، اذہبتم طیباتکم فی حیاتکم الدنیا، فی الحیاۃ الدنیا واستمتعتم بہا۔ تُہۍ ژھٕنِو پنٕنۍ یِم خٲرچہِ کامہِ، یِم نعمتہٕ ژھٕنِو تُہۍ ییٚتی سارے ختم کٔرِتھ مۄکلٲوِتھ، اور ییٚتی تُلِو تُہۍ، ییٚتی سپدِو، ییٚتھۍ دُنیاہَس منٛز سپدِوا تُہۍ یِمن نِش مستفیٖد۔ اللہ اکبر۔ عجیٖب احساس۔ فرماوان ٲسۍ، ییٚمہِ ساتہٕ دِلس یی خیال، آز چھُنہٕ، آز گژھِ ماز پاو آسُن، آز گژھِ میوٕ آسُن، یہِ چھُنہٕ ضروٗری اَمی ساتہٕ وۄتھِ تہٕ یہِ اَنہِ۔ تُرکس منٛز چھُ اکھ شخص اکھ، ییٚمہِ ساتہٕ یہِ واقعات پٔرِتھ اور یتھ آیتِ کریٖمس پٮ۪ٹھ پیٚیَس نظر، دوٚپُن، ہے، یہِ نہ چھُنہٕ رۄبس سۭتۍ رُت سودا کینٛہہ کہِ ییٚمہِ ساتہٕ ییٚمہِ نعمتُک خیال یِیَم، تَمی ساتہٕ۔ أمۍ اوٚن، تھووُن گرِ بۄکُس اکھ۔ یِتھ کٔنۍ یِم خٲرٲتی تنظیٖم چھِ دُکانن پٮ۪ٹھ تھاوان بۄکُس، کانٛہہ ترٛایہِ رۄپے، کانٛہہ ترٛایہِ 10 رۄپیہِ، کانٛہہ ترٛایہِ وغیرہ۔ أمۍ تھوو گرس منٛز بۄکُس۔ ییٚمہِ ساتہٕ خیال اوس یِوان، آز گژھِ ماز پاو آسٕنۍ، یہِ اوس دِلس ونان، "اذهبتم طیباتکم"۔ اور امہِ پتہٕ اوس تُلان یِمے 10 رۄپیہِ، یہِ قۭمتھ اوس، سُہ اوس اتھ بۄکسس منٛز ترٛاوان۔ اور پنٕنۍ زندگی گُزٲر تٔمۍ یِتھے کٔنۍ۔ ییٚمہِ ساتہٕ ٲخرس پٮ۪ٹھ بٕجر آس، کھوٗلُن اکہِ دۄہ، واریاہ پننہِ خٲہِشہِ دفن کٔرِتھ اتھ بۄکسس منٛز جمع کرن وول چھُ امہِ ساتہٕ کران، اتہِ چھِ تیٖژ رۄپے گٔمٕژ جمع، أمۍ لٲج مسجد بناوٕنۍ۔ ییٚمہِ ساتہٕ مسجد تعمیٖر گٔے، مسجد ٲس تعمیٖر گژھنَے، یہِ گُزریو۔ اور ییٚمہِ ساتہٕ لُکن لٔج پتہ، أمۍ کِتھ کٔنۍ اوس یہِ پونٛسہٕ جمع کوٚرمُت، أمۍ کِتھ کٔنۍ ٲسۍ پننہِ خٲہِشہِ نعمتن ہٕنٛز لذتٕکۍ احساس دفن کٔرمٕتۍ، أمۍ ہسا ٲس یِموٕے پونٛسو سۭتۍ یہِ مسجد بنٲومٕژ۔ تِم ؤتھۍ، پتہٕ لوگ تِمو اتھ مسجدِ پنُن پونٛسہٕ اور اتھ تھووُکھ یِہوٚے ناو کہِ یہِ چھِ اللہ سبحانہ و تعالیٰ سٕنٛدِ خٲطرٕ۔ پنٕنۍ نعمت کرٕ بہٕ ترک، پنٕنۍ لذت کرٕ بہٕ ترک، مگر اللہ تعالیٰ سُنٛد گرٕ گژھِ بنُن اور تتھ چھُ وُنِس تام سُے ناو۔ مسلمانو، امہِ برخلاف چھِ أسۍ، یُس خٲہِش گژھان پٲدٕ، یُس ڈِمانڈ چھِ بچہِ سٕنٛدِ طرفہٕ۔ بچہِ چھِ ونان، "ٹوٹھا، بہٕ ہا گوس پاس، مےٚ گژھِ گٲڑۍ۔" مول چھُ یکدم انان گٲڑۍ، پتہٕ چھِ پٔتۍ کِنۍ شیٖشس پٮ۪ٹھ لیکھناوان "ڈیڈز گفٹ"۔ ؤری چھُ گژھان، یہِ چھُ بیٚیہِ گاڑِ ہُنٛد ڈِمانڈ کران اور أمِس بیٛاکھ گٲڑۍ یِوان دِنہٕ۔ یِم چھِ اضاعت المال چہِ مختلف صوٗرتہٕ کہِ سانٮ۪ن دسترخوانن پٮ۪ٹھ گژھِ غذا ضایع، ییٚلہِ زن محتاجیٖن چھِ تَمِکۍ حقدار۔ أسۍ کرو اسراف پننِس کھٮ۪نس تہٕ چٮ۪نس منٛز، ییٚلہِ زن کائناتس منٛز چھِ تِم یِمن نہٕ غذہٕچ دٔستیاب۔ پننہِ ضرورت کھۄتہٕ زیادٕ غذا استعمال کرُن چھُ اسراف۔ رب کائنات فرماوان، "وَكُلُوا وَاشْرَبُوا وَلَا تُسْرِفُوا"۔ کھیٚیِو، چیٚیِو، مگر اسراف کٔرۍزیو نہٕ۔ اور ڈاکٹر چھِ ونان، اطبا چھِ ونان، طبٕکۍ چھِ یِم بُنیٲدی اصوٗل، کھیوٚن چیوٚن، مگر اسراف نہٕ کرُن کینٛہہ۔ سورُے طب چھُ أتھۍ منٛز جمع، سورُے طب چھُ أتھۍ منٛز جمع۔ یُس انسان تمہِ حسابہٕ کھیٚیہِ تہٕ چیٚیہِ، یتھ منٛز نہٕ اسراف آسہِ، سُہ گژھِ نہٕ بٮ۪مار۔ کُنہِ نتہٕ کُنہِ جایہِ آسہِ تٔمِس نقص روٗدمُت۔ "وَكُلُوا وَاشْرَبُوا وَلَا تُسْرِفُوا، وَكُلُوا وَاشْرَبُوا وَلَا تُسْرِفُوا"۔ مگر مسلمانو، أسۍ چھِ اتھ معاملس منٛز، کھٮ۪ن چٮ۪ن کِس معاملس منٛز، ساروی کھۄتہٕ زیادٕ کٲشِر قوم، أسۍ چھِ أتھۍ منٛز مُلوث۔ دُنیا چھُ پونٛسہٕ لاگان بچن ہٕنٛز تعلیٖم پٮ۪ٹھ، ساینسی ایجاداتن پٮ۪ٹھ، أسۍ چھِ لاگان وازوانس پٮ۪ٹھ۔ تمہِ پتہٕ ییٚلہِ یٔڈ گٔے فُل، لگٲے لفاف۔ اور اسہِ چھُ اتھ پٮ۪ٹھ فخر۔ ییٚلہِ مجلسن منٛز چھِ بیٚہوان، سٲری چھِ ونان، یہِ چھُ اسراف۔ ڈاکٹر چھِ ونان، یہِ چھُ ضرر رسان، یہِ چھُ نۄقصان دہ۔ علماء چھِ ونان، یہِ چھُ فضوٗل خرچی۔ مگر کانٛہہ چھُنہٕ گژھان یتھ کتھِ پٮ۪ٹھ اتفاق، یہِ حظ یہِ قناعت پسند کہِ أسۍ بدلاوو یہِ نہج۔ أسۍ کرو نکاح صحابن ہٕنٛدۍ پٲٹھۍ، تابعیٖنن ہٕنٛدۍ پٲٹھۍ، اتباع تابعیٖنن ہٕنٛدۍ پٲٹھۍ۔ حضرت عمر فاروق رضی اللہ تعالیٰ عنہ فرماوان، "إياكم والبذخ في الطعام والشراب"۔ خبردار، یٔڈ ٲسۍزیو نہٕ بران کھٮ۪نس تہٕ چٮ۪نس۔ اتھ چھُ 90 آداب۔ 90 آداب چھِ کھٮ۪نٕکۍ تہٕ چٮ۪نٕکۍ۔ اسہِ آو وننہٕ کہِ ابنِ آدمس خٲطرٕ چھِ کٔژتانۍ لُقمہٕ کٲفی، یِم تٔمۍ سُنٛد پُشت کھڑا تھاوان۔ وۄنۍ اگر أسۍ زیادَے آسہِ کھیوٚن، فثلث لطعامه وثلث لشرابه وثلث لنفسه۔ یہِ گژھِ اَتھ یٔڈ پننِس میادس شِکمس، اَتھ گژھِ ترٛےٚ حصہٕ کرُن۔ اکھ گژھِ غذہس خٲطرٕ تھاوُن، اکھ گژھِ تریشہِ خٲطرٕ تھاوُن، اور اکھ گژھِ شاہس کھالنہٕ تہٕ والنس خٲطرٕ۔ أسۍ چھِ یہِ صحیح سونٛچان۔ ییٚمہِ ساتہٕ أسۍ بتہٕ برونٛٹھ کَنہِ چھِ واتان، أسۍ چھِ کران کوٗشِش یہِ بانہٕ برنٕچ۔ پتہٕ ہوہَس خٲطرٕ روٗزتن جاے، متہٕ روٗزتن۔ ہوہَس خٲطرٕ روٗزتن جاے یا متہٕ روٗزتن۔ عمر فاروق رضی اللہ تعالیٰ عنہ فرماوان، کھٮ۪ن تہٕ چٮ۪ن ٲسِو یَڈ بٔرِتھ کھٮ۪وان چٮ۪وان، تِکیٛازِ فإنها مفسدة للجسد۔ یَڈ بٔرِتھ کھیوٚن تہٕ چیوٚن، یہِ چھِ جسمس تباہ کران۔ فإنها مفسدة للجسم۔ مال ضایع کرُن چھُنہٕ یُتُے یوت دسترخوانس پٮ۪ٹھ چھکُن، نیٚبرٕ کَنہِ دٲرِتھ دیُن پتہٕ، ہمساین ہٕنٛدِس آنٛگنس منٛز ترٛاوُن پتہٕ، شاہراہ عامس پٮ۪ٹھ سٲرٕے وَتھٕے کرٕنۍ تباہ، اُمتس نۄقصان واتناوُن۔ یُتُے یوت چھُنہٕ مال ضایع کرُن۔ مال ضایع چھُ کرُن، ژٕ کیٛاہ بلاے چھُکھ کھٮ۪وان، کۄس ورایٹی چھُکھ کھٮ۪وان، کٔژ قٕسم چھُکھ کھٮ۪وان، یہِ تہِ چھُ مال ضایع کرُن۔ اتھ منٛز دٲخل۔ فرماوان حضرت عمر فاروق رضی اللہ تعالیٰ عنہ، کھٮ۪نس چٮ۪نس منٛز کر احتیاط، اتھ منٛز مر کثرت، ییٚمہِ سۭتۍ چٲنِس جسمس ضرر واتہِ۔ مورثة للسقم، یہِ زیادٕ کھیوٚن تہٕ چیوٚن، اسراف، یہِ ترٛاوِ چٲنِس جسمس پٮ۪ٹھ مرضٕکۍ اثرات۔ وٕنکیٚس ییٚمہِ ساتہٕ کٲنٛسہِ تہِ ڈاکٹرس گٔژھِو، تِم لوٗکھ یِم کُنہِ مرضس منٛز چھِ مُبتلا، تَتہِ چھُ گۄڈٕ ڈاکٹر پرٛژھان، کیٛاہ کھیوٚوُ، کیٛاہ چیوٚوُ؟ اور تَمہِ پَتہٕ چھُ سُہ لاگان پابندی، یہِ غذا گژھِ نہٕ کھیوٚن، یہِ گژھِ نہٕ، یوٗتاہ گژھِ نہٕ کھیوٚن، وغیرہ وغیرہ۔ حضرت عمر فاروق فرماوان، زیادٕ غذا چھُ جسمس بیمار کران۔ مکسلة عن الصلاة۔ ییٚمہِ ساتہٕ یٔڈ بٔرِتھ اکھ انسان کھٮ۪ن چھُ کھٮ۪وان، یہِ چھُ أمِس اکھ بیٛاکھ نۄقصان کران۔ أمِس چھِ کسل مندی تہٕ سُستی یِوان نٮ۪مازِ وِزِ۔ مکسلة عن الصلاة۔ ییٚلہِ زن سٲنۍ محمد رسول اللہ صلی اللہ علیہ وسلم ٲسۍ نٮ۪مازِ خٲطرٕ چاق و چوبند روزان۔ اور یہِ آو وننہٕ، ییٚمہِ ساتہٕ کانٛہہ پریشٲنی آسہِ، ییٚمہِ ساتہٕ کانٛہہ مُصیبت آسہِ، فوراً گژھِ نٮ۪مازِ کُن دورُن۔ ییٚلہِ اکھ انسان پننِس وجوٗدس غذا کہِ کثرت سۭتۍ بٮ۪مار کرِ، أمِس سُستی گژھان نٮ۪مازِ وِزِ۔ بٲنگ چھِ آسان پران، حی علی الصلاۃ، حی علی الفلاح۔ یہِ چھُ لیف رٹان، یہِ چھُ بسترسٕے کُن گژھان، یہِ چھُ ڈٔکھِس بیہان، أمِس سُستی یِوان۔ اور یہِ سُستی چھِ أمِس اسلام کہِ اَکہِ عظیٖم فریضہٕ نِش رُکاوان۔ اکھ صحابی اوس پننِس مالس، پننِس باغس منٛز نماز پران۔ اکھ ژٔر پھسے کُلٮ۪ن ہٕنٛدٮ۪ن یِمن پنہٕ وٲترن منٛز باغ۔ تٔمی لوگ شور، نمازِ منٛز گوٚو خلل۔ أمۍ صحابین ژھُن سُہ باغٕے خٲرات کٔرِتھ۔ اکھ نماز گٔے، أکِس نمازِ گوٚو خلل، أکِس نمازِ گوٚو خلل۔ یا الذین آمنوا لا تلہکم اموالکم ولا اولادکم عن ذکر اللہ۔ ییٚلہِ اکھ انسان تیوٗتاہ غذا چھُ کھٮ۪وان، ییٚمہِ سۭتۍ أمۍ سٕنٛدِس جسمس پٮ۪ٹھ ثقل، وزن چھُ بڑان، یہِ چھُ نمازو نِش کوتٲہی تہٕ سستی کران۔ تیٚلہِ کیٛاہ چھُ حضرت عمر فاروق رضی اللہ تعالیٰ عنہ سُنٛد اَسہِ حُکم؟ وعلیکم بالقصد فیہما۔ اے لوٗکو، کھٮ۪نس تہٕ چٮ۪نس منٛز کٔرِو اعتدالٕچ وتھ اختیار۔ کھٮ۪نس تہٕ چٮ۪نس منٛز کٔرِو اعتدالٕچ وتھ اختیار۔ فإنه أصلح للجسد وأبعد عن السرف۔ تِکیٛازِ ییٚمہِ ساتہٕ تُہۍ اعتدال سۭتۍ کھیٚیِو تہٕ چیٚیِو، یہِ چھُ تُہنٛدِس جسمس خٲطرٕ زیادٕ بہتر اور یہِ چھُ تۄہہِ اسراف نِش دوٗر تھاوان، ییٚلہِ زن اللہ تعالیٰ ونان، "کُلُوا واشربوا ولا تسرفوا"۔ اور اللہ تعالیٰ چھُنہٕ اسراف کرن والٮ۪ن پسند کران کینٛہہ۔ مسلمانو، معاملاتن منٛز، خرچس منٛز، دعوتن منٛز، ولٲیمن منٛز، کٔشیٖرِ ہُنٛد کلچر چھُ عجیٖب۔ وۄنۍ چھُ وازٕ لگان مٲتوانن پٮ۪ٹھ تہِ، یُس نہٕ دُنیاہس منٛز کُنے چھُ۔ عجیٖب و غریٖب سون حال۔ أسۍ چھِ کھٮ۪نُک عذر پٲدٕ کران، أسۍ چھِ کھٮ۪نُک بہانہٕ پٲدٕ کران۔ نتیٖجتاً وۄمبرِ روزان قرضس تل، وۄمبرِ روزان غمن تہٕ ہمن ہٕنٛدۍ شِکار۔ مسلمانو، یہِ پرٛزنٲیِو مال کمہِ خٲطرٕ چھُ؟ مالٕکۍ کیٛاہ مقاصد چھِ؟ کیٛاہ اتھ مالس منٛز چھُنہ اللہ تعالیٰ سُنٛد حق؟ کیٛاہ اتھ مالس منٛز چھُنہ سٲیِل سُنٛد حق؟ کیٛاہ اتھ مالس منٛز چھُنہ طالب علم سُنٛد حق؟ کیٛاہ اتھ مالس منٛز چھُنہ مسجد بناونُک حق؟ کیٛاہ اتھ مالس منٛز چھُنہ یتیٖمن ہٕنٛزِ کفالتُک حق؟ کیٛاہ اتھ مالس منٛز چھُنہ بیوگانن ہٕنٛدِ امدادُک حق؟ کۭتیاہ مددات چھِ خٲرٕکۍ، ییٚمہِ خٲطرٕ یہِ مال خاص چھُ کرُن۔ اور اَسہِ کیٛازِ روٗد اَکوے سایڈ یاد، باقی سایڈ کٔرۍ اَسہِ سٲری۔ اللہ تعالیٰ ہس منٛگو، الہ العالمین کٔرِن سٲنِس حالس پٮ۪ٹھ رحم، الہ العالمین کٔرِن سٲنِس حالس پٮ۪ٹھ رحم، الہ العالمین کٔرِن سٲنِس عیالس پٮ۪ٹھ رحم، الہ العالمین کٔرِن سانٮ۪ن نوجوان نسلس کٔرِن اللہ تعالیٰ پننہِ فضلہٕ، پننہِ کرمہٕ سۭتۍ مالا مال۔ رب العالمین کٔرِن دُنیا تہِ آباد، رب العالمین کٔرِن عقبیٰ تہِ آباد۔ أقول قولي هذا وأستغفر الله لي ولكم ولسائر المؤمنين، إنه تعالى جواد كريم، ملك بر، رب رؤوف رحيم.